البدایہ والنہایہ کِس گۄڈٕنِکسٕے جلدس منٛز۔ نمروٗدن دیُت حُکم، چاہ کھٔنِو، زٔمیٖن کھٔنِو۔ ییٚلہِ 60 اَتھٕ رلاوو، 60 اَتھٕ زیوٗٹھ اور کھجر اوس 40 اَتھٕ، یوٗتاہ بوٚڑ آو چاہ کھننہٕ۔ اَمہِ پتہٕ آو چاہس منٛز 40 دۄہن زیُن جمع کرنہٕ۔ یہِ کوٗتاہ سرٛوٚن آسہِ ہا مُسلمانو؟ زیُن آو یوٗتاہ جمع کرنہٕ، بلکہِ لُکو لاجہِ نیتہٕ گنٛڈنہِ، لُکو لاجہِ منت منٛگنہِ۔ بہٕ سمجھاو کٲشِر پٲٹھۍ، یِتھ کٔنۍ ییٚتہِ چھِ أسۍ منٛزٕ کُنہِ ساتہٕ وَنان، اگر مےٚ فلٲنۍ کٲم گٔے، بہٕ دِمہٕ مسجد رۄپیَس 2000۔ اگر مےٚ فِستٲنۍ کٲم گٔے، بہٕ کَرٕ خیرات، بہٕ کَرٕ صدقات۔ یہِ قوم چھُ منت منٛگان۔ کیٛاہ؟ اگر تِمن کۄٹھٮ۪ن ہۄ کٲم گٔے، یہِ کٲم گٔے، ہُہ حاجت درٛاو، أسۍ ہسا ترٛاوو ابراہیم علیہ الصلوۃ والسلامس زالنہٕ خٲطرٕ اتھ چاہس منٛز زیُن۔ یہِ آیہِ منت منٛگنہٕ مُسلمان، یہِ آیہِ عبادت ماننہٕ، یہِ آیہِ عبادت ماننہٕ۔ ابراہیم علیہ الصلوۃ والسلامس گنجکھ رز اور آو زِنِس پٮ۪ٹھ بنٛدنہٕ، آو زِنِس پٮ۪ٹھ بنٛد کرنہٕ۔ وٕچھِو بہادُر کیٛاہ چھُ آسان۔ چھُ خلیل الرحمان سٕنٛز جُرت، وٕچھِو مُسلمان۔ تہٕ رزٕ گنجکھ تہٕ زبٲنہِ مُبارکس پٮ۪ٹھ أنۍ الفاظ حضرت ابراہیم علیہ الصلوۃ والسلام۔ مومن سُنٛد کردار، خلیل الرحمان سُنٛد کردار، زبٲنہِ مُبارکس پٮ۪ٹھ آیہِ الفاظ، لا الہ الا انت سبحانک رب العالمین۔ اے میانہِ رۄبا، کٕہٕنۍ چھُے نہٕ شریٖک، ژٕ چھُکھ پاک، عالمیٖنن ہُنٛد رۄب چھُکھ میانہِ مولا۔ أمسٕے رۄبس پٮ۪ٹھ ٲسۍزیو توکل کران، سٲری چھِو بے وفا۔ اَمہِ پتہٕ پوٚرُن، دوٚپُن، لک الحمد ولک الملک لا شریک لک۔ اے میانہِ رۄبا، سٲری حمد چانے خٲطرٕ، سٲری بادشٲہی چانے خٲطرٕ، کٕہٕنۍ چھُے نہٕ شریٖک، اے میانہِ رۄبا۔ کٕہٕنۍ نہٕ شریٖک مُسلمانو۔ ییٚلہِ نار آو زالنہٕ، زِنِس آو ہیوراونہٕ۔ نار وٕچھِتھ پوٚر ابراہیم علیہ الصلوۃ والسلامن، حسبنا اللہ نعم الوکیل۔ رۄبا، کٲفی تہٕ شٲفی چھُکھ حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ خٲطرٕ۔ ژٕ چھُکھ بہتریٖن کارساز، ژٕ چھُکھ بہتریٖن کارساز۔ رۄبس آیہِ ادا پسند، رۄبس آو یہِ کردار پسند۔ قلنا یا نار کونی بردا وسلاما علی ابراہیم۔ تمام مخلوقن چھِ شاید خبر، شاید دوٚز حضرت ابراہیم علیہ الصلوۃ والسلام۔ جانور چھِ تانٛتٮ۪ن منٛز آب ساران، جانور چھِ چانٛٹٮ۪ن منٛز آب ساران، دَپان، یہِ نار چھوراوو، یَتھ نارس منٛز آو ترٛاونہٕ ابراہیم علیہ الصلوۃ والسلام۔ سلام تِمن جانورن تہِ، سلام تِمن پرندن تہِ۔ ہے، شاید ما ووت پیغمبرس نۄقصان۔ سٲری چھِ آب ساران، سٲری چھِ آب ساران، سوائے اکھ جانور، یُس اتھ نارس اوس پھۄکھ دِوان، پھۄکھ دِوان، دپان اوس، یہِ نار گوٚژھ زیادٕ زیادٕ تیز ہُن۔ ییٚمِس أسۍ اردو پٲٹھۍ چھِ ونان چھپکلی۔ کٲشِر پٲٹھۍ کیٛاہ ٲسۍوُس تُہۍ وَنان؟ أسۍ چھِ وَنان کرٛینٛکہٕ لٔٹ۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، یُتھُے یہِ جانور ٲسِو وٕچھان، یہِ ٲسِو نہٕ زِندٕ تھاوان، اس کو مار ڈالو۔ کیٛازِ یا اوسوٕ تَمہِ ساتہٕ ابراہیم علیہ الصلوۃ والسلامس تَتھ نارس پھۄکھ دِوان۔ اَوَے موٗجوٗب عائشہ کران بیان رضی اللہ تعالیٰ عنہا، فرمان، ییٚلہِ بہٕ وٕچھان ٲسٕس، بہٕ ٲسٕن ماران۔ ژور جانور چھِ تِم، یِم مارنہٕ نِش منع آیہِ کرنہٕ۔ یَتھ منٛز آو حُکُم یہِ مٲرِوُن، مگر ژور جانور چھِ تِم، یِم منع آو کرنہٕ، یِم ٲسۍزیوکھ نہٕ ماران۔ یاد تھٲیزیو، گۄڈٕنیُک جانور ریٚہہ، دوٚیِم جانور ماچھ تُلُر، چھُ ابو داوٗد 5267۔ ریٚہہ، ماچھ تُلُر، ہُد ہُد، ستُک ییٚمِس کٲشِر پٲٹھۍ ونان۔ اور ژوٗرِم جانور، یہِ چھُ ژرِ ہُنٛد اکھ قٕسم آسان۔ أمِس چھِ ونان عربی پٲٹھۍ سردُن، صاد ریت دال۔ یہِ چھُ ژرِ ہُنٛد اکھ قٕسم۔ مُسلمانو، یِم چھِ ژور جانور تِم، یِم مارنہٕ نِش منع کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یہِ چھِپکلی، یۄس تمہِ ساتہٕ ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس نارس ٲس پھۄکھ دِوان، فرمووُکھ، یہِ ٲسۍزیو مٲرِتھ ژھٕنان۔ امہِ پتہٕ لوٚگ مناظرٕ نمروٗدس سۭتۍ، مختصرن، مےٚ چھُ امہِ برونٛہہ تہِ بیان کوٚرمُت ییٚتٮ۪ن۔ نمروٗد لوٚگ وننہِ، ابراہیم، ون سا پنٕنۍ دعوت، کُکُن چھُکھ دعوت دِوان؟ ابراہیم علیہ الصلوۃ والسلام لوٚگُس وننہِ، نمروٗدا، تٔمِس رۄبس کُن یُس زِندٕ چھُ کران، یُس ماران۔ نمروٗدن اوٚن أنٛدرٕ قید خانہٕ منٛز زٕ نفر، اکھ کوٚرُن آزاد تہٕ بیٛاکھ ژھُنُن مٲرِتھ۔ دوٚپنس، بہٕ تہِ چھُس زندگی دِوان، بہٕ تہِ چھُس ماران۔ دوٚیِم سوال کوٚر ابراہیم علیہ الصلوۃ والسلامن، فإن الله يأتي بالشمس من المشرق، میون رۄب چھُ مشرق کِنۍ آفتابس کھالان، ژٕ کھال تہٕ مغرب کِنۍ۔ کِہیٖنۍ پھوٚر نہٕ نمروٗدس، نمروٗد گوٚو ہکا بکا مُسلمان۔ امہِ پتہٕ کٔر ابراہیم علیہ الصلوۃ والسلامن أمِس نِش تنہٲیی اختیار، دوٚپُن، نہ، ترٛٲوُن الگ نمروٗد۔ البدایہ والنہایس اندرٕے انان ابن کثیر رحمۃ اللہ علیہ، دپان، رۄبن ہسا سوٗز ترٛیٚیہِ لٹہِ فرشتہٕ، ترٛیٚیہِ لٹہِ فرشتہٕ نمروٗدس دعوت دِنہٕ خٲطرٕ۔ نمروٗدا، پھیر پتھ، پھیر پتھ۔ مگر نمروٗد پھیوٗر نہٕ پتھ کینٛہہ۔ ترٛیٚیِمہِ لٹہِ ووٚن نمروٗدن واپس ملکس، ملکس کوٚرُن چیلنج، دوٚپنس، ژٕ تہِ ان پنُن فوج، بہٕ تہِ انے پنُن فوج، کرو مقابلہٕ۔ نمروٗد کوتاہ متکبر اوس، یہِ چھُ ملکس چیلنج کران، ژٕ ان پنُن فوج، بہٕ انے پنُن فوج تہٕ کرو مقابلہٕ۔ نمروٗدن کوٚر پنُن فوج جمع، رۄبن سوٗز پنُن فوج۔ یہِ کُس فوج اوس؟ مہن ہُنٛد فوج، مہن ہُنٛد فوج۔ تیٖتیٛاہ مٔہۍ آے، تیٖتیٛاہ مٔہۍ برسے یتھ قومس پٮ۪ٹھ، آفتابہٕ چھُنہٕ أتھۍ یِوان۔ نمروٗد سُنٛد قوم گوٚو ختم، نمروٗد سُنٛد فوج گوٚو ختم۔ یِموٕے مہیو منٛز اوس پتہٕ اکھ موہ یُس نمروٗد سٕنٛدِس دٮ۪ماغس منٛز گوٚو دٲخل، یِہوٚے بنیو وجہ، نمروٗد گوٚو اَمہِ دُنیا منٛز ہلاک۔ سہل چھُنہٕ آسان پیغمبرن چیلنج کرُن کینٛہہ، سہل چھُنہٕ آسان رۄبہٕ سٕنٛدِس بندس مومنس چیلنج کرُن کینٛہہ، مومنس نۄقصان واتناوُن کینٛہہ۔ یُس وۄنۍ پیغمبرس چیلنج آسہِ کران، یُس وۄنۍ ملکن آسہِ چیلنج کران، یُس وۄنۍ رۄبس آسہِ چیلنج کران۔ چانہِ کٔشیٖرِ منٛز چھُ مُسلمان موج ونان، مُسلمان کوٗر ونان، دپان، مےٚ چھُ ژورن کورٮ۪ن منٛز اکوے نیٚچوٗ، سُہ دیُتنم ییٚمۍ، سُہ دیُتنم ہُمۍ، سُہ دیُتنم ہُمۍ۔ یہِ چھُنا چیلنج؟ یہِ چھُنا کُفر؟ یہِ چھَنا آزرٕ سٕنٛز دعوت؟ یہِ چھَنا بنی اسرائیلٕچ خصلت؟ یہِ چھَنا عربہٕ کٮ۪ن جٲہلن ہٕنٛز خصلت؟ یہ ان کی خصلت ہے۔ چانہِ کٔشیٖرِ منٛز ونان مُسلمان نوجوان، مےٚ ٲس نہٕ نوکری کِہیٖنۍ، مےٚ اوس نہٕ روزگار کِہیٖنۍ، مےٚ دیُت ییٚمۍ۔ وۄنۍ وَنہِ ہا، ہے، ییٚمۍ کوٚر دُعا، سُہ جٲیِز اوس، ییٚمۍ کوٚر دُعا، تَمے سۭتۍ گوٚو۔ نہ، مےٚ دیُت ییٚمۍ۔ انا للہ و انا الیہ راجعون۔ چھُ ابراہیمی بٔنِو، ابراہیم سُنٛد کردار ہٲیِو، پتہٕ گوٚو قربان کرُن، پتہٕ گوٚو کٹھ مارُن، ژھاوُل مارُن۔ یہِ چھُ دپان، عقیٖدٕ کٔرِو درست مُسلمان۔